مے دوپ گۄڈٕ قربان پنُن پان پتہٕ چھُ جانوار دِمال یار میانہِ منٛز چھِ سَر چھِ بنیا بہٕ اوسُس دپان اَتہِ اوسُس گۄڈٕ اول کٔرِو سورہ ابراہیم آیت نمبر 4 دوٚپُن سُہ کٔرِو چھُنہٕ پرنٕے یوت کینٛہہ امیُک مول چھُ زٔمیٖن اندر کٔرِو دِلٕے دِل چھُ امیُک زٔمیٖن امہِ چھُ وۄنۍ چھُ آسمان اندر چھُ میانہِ پھل دِوان کٔلمیت دِلس منٛز وسی تیٚلہِ نیری پھل تیٚلہِ وٕچھکھ دیٖدار سورہ ابراہیم آیت نمبر 7 کٔرۍ مےٚ خبیٖس آز چھُم کۄکُر کُن ژٔٹِتھ کُن ناہرِ قیام نہ پتہٕ قیام گوٚو یَتھ دِلس منٛز کٔرۍ مےٚ واسنہِ چھُ خبیٖسا کٔرۍ مےٚ گژھِ دِل رٹ بہٕ اوسُس دَپان اول کٔرۍ مےٚ دوٚیِم نٮ۪ماز ترٛیٚیِم نہٕ ژوٗرِم مےٚ پتہٕ حج گۄڈٕ چھا پش کرُن کِنہٕ گۄڈٕ چھُ کٕن کھارُن گُلابہٕ کھارُن اتھ ٲسۍ دپان شُکُر مان یِمے یِمے دٔلیٖل تھایہِ بہٕ چھُس بہٕ چھُس کھوٗلِتھ اَتہِ ژَکہِ کیاہ یِم گژھان گۄڈٕ چھُس حقس کُنان یِم گژھان مُلبس پَنٕنِس رۄبَس نِش نٔبی سٕنٛدۍ مےٚ کیاہ کَرٕ مےٚ چھُ بوٚڑ فورس تہٕ بوٚڑ مددگار پَنُن رۄب یِم بکڑا مےٚ کیاہ کَرِ دُنیا قۄربان سُہ دَپان کورٮ۪ن چھُنہٕ دیٖنٕے مےٚ ووٚن تہٕ کوٗر کَتہِ اگر کورٮ۪ن دیٖن چھُ نٮ۪ماز روزٕ زکات دیٖن چھُ زَنہِ دِتھ مَدَس سورُے مُمتنا آیہِ تور بہہ یہِ آو سُہ زَنہِ تُہنٛدِس دربارَس منٛز یِم کَرنٲو یَتھ چیٖزَس پٮ۪ٹھ بایِت شِرک مہٕ کٔرِو قۄران چھِ آیتَن ترٛوو شِرک کَرُن گوٚو قۄران چھِ آیتہٕ ترٛاوُن اِبلیٖسَن مونُے نہٕ سُہ خۄدا تٔمۍ تٔمۍ ترٛوو حُکُم ییٚمہِ حُکُم ترٛوو مےٚ گوٚو شِرک یِمن لایہِ نٮ۪ماز روزٕ زکات کٲشِر بَچہٕ مہٕ کٔرِو پانہٕ تِمَے پَرناوان نٮ۪ماز تِمَے سُہ چھا صحیح تَوَے نِش بیٚیہِ مہٕ کٔرِو بہتان دٔلیٖل بیٚیہِ وَنان حدیٖث پاک ییٚمِس دِلٕچ ذِکِر آسہِ سُہ چھُ زِندٕ ییٚمِس دِلٕچ ذِکِر آسہِ چھُ مردٕے خٲلِس ییٚمِس ذِکِر آسہِ سُہ چھُ پاک سُہ چھُ زَنٮ۪ن مَردَن دیٖن چھُ زَنہِ تہِ مَردَس نٮ۪ماز چھِ زَنہِ تہِ تہٕ مَردَس نَرَس مَردَس قبر چھِ سارنٕے سورُے جُمعہ آیہِ تِم راوَر سُہ موت تٔمِس نِش سلام چھُ دۄہ ہیٚکہِ سَمکھِ پَتہٕ یِیِو تٔمِس برونٛہہ کَنہِ کھڑا کَرُن یُس زَنہِ کیو گٲو زَن اوس پَتہٕ یِیِو تۄہہِ سورُے تہِ وَنٕنۍ تۄہہِ کَران سُہ موت چھُ زَنہِ تہِ تہٕ مَردَس زٔنۍ کَتہِ نہٕ مَردَس مَرٕد کَتہِ نہٕ زَنِس گۄڈٕ گوٚو سُنہِ کانٛہہ عمل کَرُن تیٚلہِ ٲسۍ ذِکِر کَرٕنۍ فرمول سُنہِ کٔرِو تۄہہِ چھُو گۄڈنِکِس نِکاح سۭتۍ وۄنۍ اگر گۄڈنیُک نِکاح چھُ تیٚلہِ چھُ سورُے اَبَس آیہِ دِوان 33 فرمایا ییٚلہِ سُہ تۄہہِ ہیٚیِو پَنٕنۍ یِم پَردٕ ؤسِتھ اَکھ اِنسان ژَلہِ مٲلِس ماجہِ نِش اَکھ اِنسان ژَلہِ پَنٕنِس عیالَس نِش اَکھ اِنسان ژَلہِ پَنٕنِس خانٛدارَس نِش اَکھ ژَلہِ اَکھ اِنسان ژَلہِ رِشتہٕ دار سٲری کَران پانہٕ پَنٕنۍ تَتہِ ٲسۍ پانہٕ پَنٕنۍ حدیٖث پاک فرمول مےٚ پیوٚو موج وٕنہِ اَکھ سوال کٲشِر بہٕ زانتھٕے یہِ چھُ گۄڈٕ اَکھ گوٚو ظٲہری نِکاح گوٚو دُنیاہَس منٛز بَچہِ کٲشِر پاک نِکاح چھُ نہٕ تَس أمِس دیٖن آسہِ ییٚمِس زَنہِ نٮ۪ماز آسہِ روز آسہِ زکات آسہِ مَردَس زَنٮ۪س تٔمِس سۭتۍ چھُکھ نِکاح آز چھُ نِکاح دیٖن چھُنہٕ کُنہِ ریس چھُ تٔمِس أمِس دیٖن آسہِ آز چھُ ریس نٮ۪ماز نہٕ کُنہِ روز نہٕ کُنہِ زکات نہٕ کُنہِ سُہ نِکاح یہِ گوٚو مانے گوٚو رہبر کار دِلَس روز دِی کھٮ۪ن اَکھ گوٚو جِسمُک دَرُن روح روح کھٮ۪ن سُہ چھُنہٕ کُنہِ وٕنکیٚس بَنے اَتھ پٮ۪ٹھ چاہے سۄے توٗلِتھ وَنان دَپان وٕنکیٚس مُسلمان چھِ بِگڑیم مُسلمان چھِ ختم مُسلمان پَزَن غور فِکِر کَرُن اَمُن سان تہٕ تَوَے خۄدا رسوٗل دِن اَسہِ کامیٲبی یِم تہِ یوٗتاہ آیہِ ییٚتہِ چھِ اَمنٕچ زَنٮ۪ن مَردَن ہاپور کٲتِر بٲتِر چھُ سُے قۄران چھِ آیتہِ ترٛاوان یُس قۄران چھِ آیتَن خلاف فرمان مَردار تہٕ نافرمان بہٕ چھُس آوا یی فرمان کیٛاہ گوٚو نافرمان ہاپور بٲتِر یُس خۄداے سُنٛد مِشن کھڑا کَرِ سُہ کٲشِر پٲٹھۍ کٔرۍتَن کیٛاہ اُردو پٲٹھۍ کٔرۍتَن یا انٛگریٖز پٲٹھۍ کٔرۍتَن ہِنٛدی پٲٹھۍ کٔرۍتَن لفظ خۄداے سُنٛد مِشن گژھِ کھڑا گژھُن نبی سُنٛد مِشن گژھِ کھڑا گژھُن یُس اَتھ خراب آسہِ سُہ چھا مُسلمان چھِ خۄدا تہٕ رسوٗل دیٖنو ہدایت یِم یوٚتَتھ یِوان جوان یہِ چھےٚ رہبٔری پیٖر مُرشیٖدی یوٚتَتھ چھِ بٮ۪مار تہِ یِوان یوٚتَتھ چھِ مُصیٖبت تہِ یِوان یوٚتَتھ چھِ کانٛہہ تہِ یِوان ییٚتٮ۪تھ چھِ اَسہِ ضروٗری أسۍ چھِ اَتھٕ زٕ تُلان رۄبَس کُن أسۍ چھِ دعا کَران تِمَن تہِ کَرناوان تَتھ چھُ خۄدا پانَے فضیٖلت کَران تَتھ چھِ یہِ چھِ ہیٚچھناوان یہِ چھُنہٕ عام پیٖرَن کینٛہہ یہِ چھَنہٕ جودوٗگٔری چھَنہٕ سہرگٔری چھَنہٕ لَبَن منٛز خبر اَنٕنۍ پیٖر یہِ چھُ مُرشیٖد ییٚتہِ چھُ ہاکھاوُن محمد عربی سُنٛد چھِنہٕ پیٖر ماننہٕ بہٕ صحت پیٖر ماننہٕ بہٕ نَفَس پَرست عٲلِم دَو سِپاس کُن اگر نَفَس پَرست عٲلِم پیٚیہِ تِمَن پَتہٕ پَکے کھیٚے موٗسَن دَپان پَرہیزگارَن پَتہٕ پَتہٕ اَکھ گوٚو عٲلمہٕ سُہ بیٛاکھ گٔے عٲلمہِ حق عٲلمہِ حقَن چھِ أسۍ سۭتۍ خۄدا تہِ تھوٚو سُہ تہِ أسۍ یِم عٲلمہٕ سُہ آسان مُنافِق تِمَن سۭتۍ چھِنہٕ أسۍ کِہیٖنۍ قۄرانَس خلاف
سارے ارواح سارے ارواح ہر ایک آر پہ مومن سارے تمہیں درا لیکن مہنگے خطرے کر میں دہلا